تُہۍ چھِو وٕچھان دی رایٹ نیوٗز، بہٕ چھَس بھارتی کول۔ آز چھِ بیٚیہِ أسۍ تۄہہِ برونٛہہ کَنہِ حٲضِر پرٛژھٕ کُل ہٮ۪تھ۔ اَمہِ پرٛژھٕ کُلہِ پٮ۪ٹھ ژَٹو آز نَوِ نَوِ پرٛژھٕ أسۍ، واتناوو تۄہہِ تام۔ تُہٕنٛز کٲم چھِ یہِ دوٚیمٮ۪ن تام واتناوٕنۍ۔ تُہۍ کٔرِو کمنٹ، شیئر، سبسکرائب۔ یوٗٹیوٗبَس پٮ۪ٹھ بیل آیکن کٔرِو تُہۍ کلِک، تۄہہِ واتنو پانَے نوٹِفِکیشنز۔ یہِ چھُ واریاہو اَسہِ پرٛژھمُت کہِ أسۍ چھِنہٕ وٕچھانٕے پرٛژھٕ کُل، کُنہِ ساتہٕ چھِ وٕچھان، کُنہِ ساتہٕ چھِنہٕ وٕچھان۔ اس لیے چھُو تۄہہِ سُہ بیل آیکن کلِک کَرُن، تۄہہِ واتنو پانَے نوٹِفِکیشنز۔ تو بِملا جی، تۄہہِ چھُو أزکِس پرٛژھٕ کُلِس منٛز سواگت۔ نمسکار۔ نمسکار۔ بہٕ چھَس آسان پرٛاران یَتھ پرٛژھٕ کُلِس تُہُنٛد۔ ہاں۔ مےٚ چھِ پتہ، أسۍ چھِ پانہٕ ؤنۍ اٮ۪نجاے کران یہِ پرٛژھٕ کُل۔ یِتھَے پٲٹھۍ سٲنۍ آڈینس چھےٚ کران۔ سٲنۍ آڈینس تہِ چھِ کران، تُہۍ چھِو نا کمنٹ وٕچھان؟ وٕچھان چھَس۔ وٕچھان چھِو؟ ییٚمہِ لَٹہِ چھِو نہٕ شاید وٕچھمٕتۍ۔ تیٖتِس کالَس چھَس آسان دوٚیمہِ پرٛژھٕ کُلِچ تیٲری کران۔ بِلکُل، بِلکُل۔ ؤنۍ تو وۄنۍ آز کۄس پرٛژھ چھِ؟ آز چھُ ننہٕ وور ناو۔ چھےٚ نا بَڑٕ، ہاں۔ یہِ چھُ بَڑٕ، مےٚ چھُ ننہٕ وور ناو درٛامُت۔ اَمہِ سۭتۍ چھُ ننہٕ وور ناو درٛامُت۔ ہاں۔ مگر اَتھ چھِ پٔتۍ کِنۍ کہِ یہِ کِتھ کٔنۍ، مطلب، ییٖژ کیٛازِ گٔے یہِ لوکپرٛی نا، زبٲنۍ پٮ۪ٹھ کِتھ کٔنۍ کھٔژ یہِ ییٖژاہ لوٗکَن؟ دَپان کٔشیٖرِ اوس اَکھ خۄجہِ صٲبہ روزان۔ أمۍ اوس، یِم ٲسۍ بِزنِس کران، بوٗٹَن ہُنٛد، بوٗٹَن چَپنٮ۪ن ہُنٛد دُکان اوس یِمَن۔ یِمو اوس پَتھ کھورِ گامہٕ پٮ۪ٹھ اَکھ گامہٕ لٔڑکہٕ ہنا أنۍمٕژ، یُس یِہِنٛدِ گَرِ اوس یِمَن گَرچہِ کامہِ منٛز تہِ پَلزان تہٕ بیٚیہِ اوسُکھ اَتھ دُکانَس تہِ وٕچھان۔ اس لیے ما ٲس وۄنۍ أمِس کینٛہہ بوٗٹَن چَپنٮ۪ن ہٕنٛز، مگر یہِ لٔڑکہٕ اوس پانہٕ بَڑٕ خۄدا دوست، یُس نا یہِ اوس۔ یہِ اوس پانٛژھ وقت نٮ۪ماز ٲس أمِس کینٛہہ تہِ حالَس منٛز پَرٕنۍ آسان۔ تہٕ اَمہِ منٛز اوس یہِ کینٛہہ صُبحن شامَن دَپان، مےٚ چھُ مٔشیٖدِ منٛز گژھُن نٮ۪ماز پَرنہٕ خٲطرٕ۔ اچھا۔ یُتھُے یہِ مٔشیٖدِ اوس واتان، یہِ اوس پَنُن بوٗٹھ تھاوان ژوٗرِ۔ یہِ اوس ننہٕ وورُے گژھان۔ اچھا۔ أمِس اوس پھرٛٹھ یہِ روزان کہِ یِنہٕ مےٚ اَتہِ بوٗٹھ یا چَپٕنۍ نِنۍ۔ یہِ اوس نہٕ، ہُہ اوس خۄجہِ صٲب، یہِ اوس أمۍ سٕنٛدۍ یِم زَن أمِس باقٕے اَتہِ ٲسۍ وٕچھان، تِم ٲسۍ پَتہٕ تٔمِس کران ٹِن۔ ہَتہٕ حظ، کیٛاہ حظ، یہِ اوس آمُت، أمِس اوس کٔرمہٕ ناو۔ یہِ اوس کٔرمہٕ ناو۔ سۄ چھو بیٛاکھ۔ سۄ چھو اَمِچ، یہِ چھِ سۄ آف شوٗٹ۔ Of shoot. ہے، کیٛاہ سا یہِ اوس آمُت، تۄہہِ یوٗتاہ پانَس چھُ بوٗٹھ تہٕ ہُم تہٕ یِم تہٕ أمِس چھُنہٕ۔ دوٚپُس، ہَتہٕ حظ، تٔمِس حظ چھِ ییٖژ چَپنہِ تہٕ بوٗٹھ لٲنہِ۔ ووٚنُس، نہ، وۄنۍ وٕچھ سُہ پانَے۔ أمۍ وٕچھ یہِ پانہٕ تہِ، یُتھُے یہِ اورٕ آو، یہِ اوس أمِس پَتہٕ سَخ ڈانٛٹان، ہے، ژےٚ گوٚے کیٛاہ، ژٕ چھُکھ اَسہِ یہِ۔ یہِ اوس وَنان، ہُمِس اوس دَپان، اَہَن حظ، بہٕ اوسُس گوٚمُت لَگٲوِتھ۔ اَکہِ دۄہ درٛاے یِم بیٚیہِ، یہِ گوٚو بیٚیہِ اور۔ یِم گٔے وۄنۍ یِکوَٹَے۔ اوٚتَتھ تام لَگوو أمۍ۔ وۄنۍ ژاو نہٕ خۄجہِ صٲب، ژاو أمۍ برونٛٹھ برونٛٹھ مٔشیٖدِ منٛز، أمِس چھُ یَزتھ تہِ، ہُہ گوٚو پٔتۍ کِنۍ، أمۍ ژون پَنُن بوٗٹھ یَتھ تَل۔ اچھا۔ أمۍ ژون سُہ پانسٕے تَل تہٕ ژاو ننہٕ وورُے۔ یہِ وٕچھ نہ ساروٕے اَتہِ وٕچھان نیٚبرٕ کَنٮ۪تھ، یہِ چھِ ساروٕے ننہٕ وورُے۔ یُتھُے یہِ درٛاو واپَس، أمِس چھِ اَتہِ دَپان سٲری، ہَتہٕ حظ، وۄنۍ ما حظ أسۍ ٲسۍ اَپُز وَنان، یہِ حظ چھُے کٔرِم ننہٕ وور۔ درٛاو أمِس یہِ ناو، دوٚپنَس، ہیا، ژےٚ نہ حظ چھُے نہٕ ہنٛگہٕ تہٕ منٛگہٕ درٛامُت یہِ کٔرِم ننہٕ وور وَنان۔ ژےٚ حظ چھُے پٔزۍ پٲٹھۍ یہِ ننہٕ وٲرۍ ناو درٛامُت کہِ ننہٕ وور کیٛاہ گوٚو، ییٚمِس سُہ کھۄر، أمِس نٮ۪تھنٕے آسان۔ یہِ چھُنہٕ مگر ییٚتی، یہِ اوس نہٕ بِچٲرِس تٔمِس کٔرمَسٕے سۭتۍ۔ ییٚلہِ زَن مایگریشن گٔیہِ، أمِس چھُنہ میون لۄکُٹ ہیوٗ برٛدر، وۄنۍ ٲسِن ویشنو بھگوان تھٲینَس ییٚتٮ۪تھ چھُ تَتٮ۪تھ یہِ، یِمَن گٔے بٮ۪نٛگلور ٹرٛانسفر۔ اَتہِ یۄس میٛٲنۍ بھابھی، یہِ لٔج تَتہِ سکوٗلَس منٛز۔ اَتہِ چھِنہ بٮ۪نٛگلور کرناٹکا کِنۍ، تۄہہِ چھِ پَتہ، اَتہِ چھِ اَپٲرۍ چھُ ساڑٮ۪ن ہُنٛد زبردست، تَتہِ ما چھِ سوٗٹ ووٗٹ لَگاوان۔ تِم آسہٕ یِوان سکوٗل، یہِ تہِ لٔج تَتہِ مِشیٖنٔری سکوٗلَس منٛز أکِس۔ تِم آسہٕ تَتہِ یِوان 15 15، 20 20 ساسَن ہٕنٛزٕ دوتہِ کٔرۍ کٔرۍ۔ مگر تَلہٕ نایلان چَپٕنۍ کھۄرَن۔ یَپٲرۍ یِمَن چھُ نارتھ کٮ۪ن چھُنہ، اَسہِ گژھِ چَپنی آسٕنۍ گۄڈٕنٮ۪تھ باٹا، تہٕ یِمو بغٲر چھُنہٕ أسۍ وَسانٕے۔ یوٚتَتھ تام اَسہِ آسہِ 5-6 ساسَن چَپٕنۍ۔ یہِ بِچٲر ٲس یہِ میٛٲنۍ بھابھی، پَتہٕ چھِ تٔمۍ تورٕ تیُتھ اَسنٲومٕتۍ۔ وۄنۍ گٔے أسۍ تہِ پَتہٕ، بہٕ تہٕ ایما صٲب، أسۍ گٔے بٮ۪نٛگلور۔ تَتہِ چھَس بہٕ تٔمِس وَنان، دوٚپنَم، نہ بہنا، سوٗٹ ٲسٕس نہٕ خیر بہٕ تہِ لَگاوان۔ دوٚپُن، نہ، ییٚتہِ چھُنہٕ سوٗٹ لَگاونٕے، ییٚتہِ چھِ صرف یِم میڈ یٔرۍ باے ویٖر باے سوٗٹ لَگاوان۔ ییٚتہِ چھِ دوٗتۍ ضروٗری کَرٕنۍ تہٕ چَپٕنۍ چَلہِ کینٛہہ۔ چَپٕنۍ چَلہِ، چَپٕنۍ اگر نہٕ ژٕ لَگاوَکھ تہٕ ییٚتہِ چھِ ننہٕ وورُے تہِ یِوان۔ دوٚپُن، ییٚتہِ گوٚو میٛٲنِس سکوٗلَس، میٛانہِ سۭتۍ گٔے تِم کانشَس کہِ میڈم، یہِ چھِ مِصری یِوان، وٕچھ کِتھ کٔنۍ چھِ آسان یہِ ویل ڈرٛسڈ، أمِس کِتھ چھِ آسان کَم کَم چَپنہِ۔ سۄ ٲس پَتہٕ یُتھُے یور یی ہے نا، تٔمِس آسہٕ تِم پَنُن پَنُن سایز دِوان، میڈم، مسز مِصری، ہمارے لیے چپل لے کے آنا، چپل بوٗٹ لے کے آنا۔ بِلکُل۔ یہِ چھُ واریاہ، یِہوٚے اوس، تِمن تہِ اوس کٔرِم ننہٕ وور گوٚمُت شاید۔ بِلکُل، بِلکُل۔ یِہوٚے چھُ یہِ۔ یۄس جاے آسان چھِ، تَتیُک یُس چلن چھُ آسان، تِم چھِ پٔزۍ پٲٹھۍ آسان کٔرِم ننہٕ وٲری۔ تِمن چھِ آسان چپٕنۍ لگاوان تِم کِہیٖنۍ تہِ، چپنہِ کھلہٕ یَتھ أسۍ وَنان، تِمے چھِ لگاوان تِم۔ تٔمے ووٚن مےٚ، مےٚ دوٚپمَس، ہے، تِمن ہے چھُ آمُت گوٚمُت کٔرِم ننہٕ وٲر، تِمن ہے چھُ ننہٕ وٲرِ ناو درٛامُت تَتہِ تہِ تِمن یہِ۔ یہِ چھُ درٛامُت وۄنۍ اَتھ پٮ۪ٹھ أمِس کہِ بوٗٹہٕ والٮ۪ن ہٕنٛدی گرِ اوس یہِ کٲم کران۔ بِلکُل۔ أمِس کٔم بوٗٹ ٲسۍ، مگر یہِ اوس نہٕ لگاوان اَمہِ پھرٛٹہٕ سۭتۍ، مےٚ ما نِن۔ کہِ وِد the result کہِ أمِس گوٚو ہیبِٹٕے ننہٕ وورٕے، ننہٕ وورٕے۔ وۄنۍ وَنو تۄہہِ بِملا جی اَتھ پٮ۪ٹھ اَکھ کَتھ، پرٛژھ۔ پرٛژھ سۄ چھِ کینٛکہٕ لَٹہِ چھُ پٮ۪وان ڈایہِ گرِ یاد۔ اَسہِ تہِ چھِ اَکھ کینٛکہٕ لٔٹ۔ یہِ چھُ مےٚ تٔمِس، سُہ چھُ مےٚ برٛونٛہہ کَنہِ بِہِتھ، مےٚ چھُ تٔمِسٕے پٮ۪ٹھ پٮ۪وان یہِ پرٛژھ یاد، دایہِ گرِ چھُ پٮ۪وان تٔمِس یاد۔ کینٛکہٕ لٔٹ، یہِ گٔے پرٛچلِت، یہِ گٔے کھٔژ زبٲنۍ پٮ۪ٹھ یہِ کَتھ۔ کیٛازِکہِ کینٛکہٕ لٔٹ ییٚلہِ یۄس چھِ آسان، أمِس چھِ پٔزۍ پٲٹھۍ ڈایہِ گرِ پٮ۪وان یاد۔ یہِ چھِ تیٖژاہ پویزنس آسان۔ یہِ چھِ پویزنس آسان، اگر کُنہِ چیٖزس پٮ۪ٹھ یہِ پیٚیہِ، کُنہِ کھٮ۪نس چٮ۪نس منٛز، تہٕ سُہ چھُ بنان پوٗرٕ پوٗرٕ زہر۔ تُہُنٛد مطلب چھا تٔمِس، تُہۍ نہ، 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 تَمہِ حِسابہٕ نہٕ۔ سُہ ؤنۍ زیو نہٕ، تَمہِ حِسابہٕ نہٕ۔ تَمہِ حِسابہٕ نہٕ۔ وۄنۍ چھِ وۄنۍ کینٛکہٕ لٔٹ اگر کٲنٛسہِ باڈی پٮ۪ٹھ پٔچ۔ دَپان چھُ، سُہ چھُ بَڑٕ فرٛوٗژ آسان۔ اگر یہِ ٹچ کَرِ کینٛکہٕ لٔٹ اگر گرس منٛز آسان چھِ نا، أسۍ چھِ وَنان کہِ أمِس چھِ ماران لکشمی ہُنٛد تہِ اکھ۔ أمِس چھِ یِوان پوٗزا کرنہٕ، ییٚمہِ ساتہٕ اگر تُہۍ وٕچھِوُن کُنہِ جایہِ تہٕ نیرِ، تَتہِ گژھِ پاہن ضروٗر ترٛاوٕنۍ، یہِ کینٛکہٕ لٔٹ ہسا درٛایہِ یَپٲرۍ کِنٮ۪تھ۔ اچھا۔ اگر یہِ کٲنٛسہِ باڈی پٮ۪ٹھ کھٔژ، چھُ فرٛوٗژ آسان، مگر أمِس چھُنہٕ یاد آسان۔ ییٚلہِ یہِ باڈی پٮ۪ٹھ نیران چھِ، درٛایہِ، أمِس چھُ پٮ۪وان یاد کہِ پَتہٕ بہٕ ٲسٕس باڈی پٮ۪ٹھ، مےٚ نَے کوٚرُے نہٕ کِہیٖنۍ۔ کِہیٖنۍ نہٕ کوٚر نہٕ۔ کینٛکہٕ لٔٹۍ چھُ پٮ۪وان ڈایہِ گرِ یاد کہِ مےٚ ٲس کینٛہہ خُرافات کَرٕنۍ، مےٚ کٔر نہٕ کِہیٖنۍ تہِ، سۄ گٔے مےٚ مِس۔ یِتھَے پٲٹھۍ چھُ اگر زَن أسۍ وٕنکیٚنَس رِکاڈِنٛگ کَران چھِ، ییٚتٮ۪تھ روٗد اَسہِ رِکاڈِنٛگ منٛز بیگ، ہاں، کینٛکہٕ لَٹہِ وٕچھ سُہ، مگر کر؟ تُہۍ چھِو بھارتی جی پٔرسنل اٹیک کران، مےٚ چھُ باسان۔ پٔرسنل اٹیک چھُنہٕ، یہِ چھَسو بہٕ تۄہہِ اَتھ سۭتۍ ریلیونس وَنان۔ ریلیونس۔ تٔمِس پیوٚو ہٮ۪س، یہِ چھُ ہٮ۪س پیوٚن تہِ چھُ سٮ۪ٹھاہ ضروٗری۔ بِلکُل۔ یہِ ما چھُ یہِ کہِ ہٮ۪س گژھِ نہٕ آسنُے، بے ہوش اگر اِنسان گژھِ، ہٮ۪س گژھن برابر آسٕنۍ۔ اگر نہٕ سۄ اَسہِ ہٮ۪س دی ہے، کہِ تۄہہِ اوسوٕ تھوٚومُت پٔرس أتی، دوٚیمہِ لٹہِ ما کرو أسۍ سۄ غلطی؟ گۄڈٕنیتھٕے بیگ۔ گۄڈٕنیتھٕے تُلو أسۍ، کرو أسۍ بیگ ہور کُن۔ پرٛٮ۪تھ کُنہِ چھِ پازِٹِوِٹی آسان، پرٛٮ۪تھ کُنہِ کتھِ منٛز چھِ پازِٹِوِٹی۔ اگر کینٛکہٕ لٹہِ ڈایہِ گرِ پیوٚو یاد، مگر پیوٚوس یاد۔ پیوٚوس یاد تہٕ تَمِچ چھِنہٕ أسۍ دُبارٕ تھاوان۔ نہ وٕچھوٕ تۄہہِ، نہ وٕچھ مےٚ، اَسہِ ما وٕچھ، اَسہِ روٗد نہٕ ہٮ۪سٕے۔ بِلکُل۔ تہٕ یہِ کینٛکہٕ لٹہِ ہُنٛد ڈایہِ گرِ یاد پیوٚن تہِ چھُ سٮ۪ٹھاہ ضروٗری، یہِ بنے۔ بِلکُل۔ مگر یہِ تہِ چھُ ضروٗری۔ ضروٗری چھُ یاد پیوٚن۔ مٔشِتھ نہٕ گژھُن۔ مٔشِتھ نہٕ گژھُن۔ اس لیے یِمن پرٛژھن چھِ، سارنٕے پرٛژھن چھِ، تۄہہِ چھو پتہ، نتہٕ کینٛہہ معنی چھُ، وُٹھِتھ معنی، وُٹھِتھ معنی۔ کینٛہہ نتہٕ کینٛہہ۔ اگر أسۍ وٲرڈ فار وٲرڈ أسۍ گژھو، اتھ نیرِ نہٕ کِہیٖنۍ مطلب۔ مگر یِم چھِ بنیمژٕ کہاوتہٕ۔ یِم چھِ روٹیٖنہِ منٛز، یِم چھِ روٹیٖنہِ منٛز کَرِمَژٕ گٔمٕتۍ حٲدثات، خوشی چاہے وٕچھِو، وٕنۍ ووٚن مےٚ یہِ پرٛژھ کَمہِ خٲطرٕ ؤنۍ مےٚ وٕنۍ؟ وٕنۍ ؤنۍ مےٚ یِہوٚے، بہٕ ہٮ۪کہٕ ہا بدل تہِ ؤنِتھ، مگر اتھ چھِ ریلیونس۔ سۭتی سۭتۍ چھِ اتھ ریلیونس کہِ یاد ہسا گژھِ پیوٚن۔ پیوٚو یاد، گوٚو پازِٹِوِٹی آیہِ تتھ، پیوٚو نہٕ یاد تہٕ گٔے نا غلطی۔ گٔے کینٛکہٕ لٔٹ۔ گٔے کینٛکہٕ لٔٹ۔ وۄنۍ ؤنۍ تو تُہۍ بیٛاکھ پرٛژھ۔ اچھا، وۄنۍ چھِ، وۄنۍ کرو أسۍ کینٛکہٕ لَٹہِ ہٕنٛز کَتھ تہِ کَرِ یا نیگیٹِوِٹی ہٕنٛز تہِ کَتھ تہِ کَرِ، وۄنۍ کَرو اَکھ پازِٹِو۔ ہاں، بِلکُل۔ چھُنہ؟ یہِ ییٚتہِ دِیِو، تی تَتہِ رُوِو۔ چھُنہ؟ بِلکُل۔ یہِ چھُنہ باسان زَن چھُ سینٹلی سیِنگ۔ ہاں، بِلکُل۔ یہِ چھُنہ ہر کانٛہہ گیٖتایہِ منٛز تہِ، ہر کُنہِ یِم أسۍ پَنٕنۍ وٕچھان، ہر کُنہِ جایہِ چھُ کہِ یہِ ہسا ییٚتہِ دِیِو، تی ہسا تَتہِ رُوِو۔ لوٗنِو، یہِ ؤوِو، تی لوٗنِو۔ تی لوٗنِو۔ یہِ ییٚتہِ دِیِو، تہِ۔ اس لیے چھُ اَسہِ یہِ تہِ چھِ بَنیمٕژ، یہِ تہِ چھِ پٔتمہِ وقتَے بَڑیو بَڑیو سانیو زِٹھیو، پَتہٕ پنٛنٮ۪ن لۄکٹٮ۪ن، ییٚلہِ تِمو وٕچھ پنٛنٮ۪ن گَرَن منٛز ویوہار کیُتھ چھُ گژھان، کٲنٛسہِ حقارت برونٛٹھ ٲسۍ بَژھِ وٲلجہِ پٔژھۍ یِہَن، تہٕ چاہے ٲٹھ ٲٹھ درٛکاکنہِ تہِ آسَن، ٲٹھ ٲٹھ، تیٚلہِ ٲسۍ آسانٕے باقٕے۔ گَرٕ اوس آسان بٔرِتھ۔ ژور، ٲٹھ ٲٹھ، نَو نَو شُرۍ ٲسۍ نہ سۄ أکِس أکِس مٲلِس ماجہِ آسان۔ پَتہٕ تَمہِ پَتہٕ جویِنٛٹ تہِ فیملی آسان۔ یِمَن اوس نہٕ درٛہ زانٛہہ تہِ کھَسان کٲنٛسہِ ہِنٛدِ یِنہٕ سۭتۍ۔ یِم ٲسۍ خۄش گژھان۔ بیٚیہِ ٲسٕکھ نہٕ پَژھٕے یِوان۔ آز حظ چھِ أسۍ ماستُر آمُت، آز حظ چھِ أسۍ پۄپھتٕر آمُت۔ آز اگرے پَنُن بیٚنہِ بوے تہِ یی، گۄڈٕ روٗدۍ نہٕ زُو۔ گۄڈٕ چھِ پرٛژھان، ژٕ کیٛازِ کوٚرُتھ نہٕ فون، فون کٔرِتھ ییٖزِ۔ گۄڈٕ چھِ وَنان، وٕچھ، گۄڈٕ گژھِ نا فون کَرُن، اَدَے گژھِ یُن۔ کُنہِ ساتہٕ چھُ آسان اِنسان درٛامُت، سُہ بِچور چھُ گژھان خٔجل تہٕ کار، بہٕ کیٛازِ آسٕے؟ اگر تَمہِ وقتہٕ أسۍ یِتھ کٔنۍ کَتھ کَران، اَسہِ ٲس مٲج ہمیشہِ وَنان، بابہِ، سۄ ٲس نا بَڑٕ، تۄہہِ چھِ پَتہ سۄ کۭژاہ وایز لیڈی ٲس، نَتہٕ نہ سۄ چھُ مقولہٕ کہِ مطلب ژور نۄشَن سۭتۍ ٹِل مایگریشن ویوہار کرُن، پتہٕ تِہنٛدۍ شُرۍ، کورِ تہِ آسہٕ ژور، تِمن تہِ، تِہنٛدۍ زامتٕرۍ، تِہنٛدۍ شُرۍ، تِہنٛدۍ یہِ، یوٗتاہ ویوہار، یوٚت تام تہِ ٲسٕے سۄ ونان، دپان ٲس، یہِ پننہِ اتھٕ دِیِو، تی تتہِ رُوِو، تی تتہِ کٔرِو، تی لوٗنِو، یہِ پننہِ اتھٕ دِیِو۔ تہٕ یہِ چھُ پزر تہِ۔ اس لیے چھُ اگرے، مطلب، یہِ أسۍ ہٮ۪کو کٔرِتھ، یہِ چھُنہٕ کہِ اَسہِ چھِ وۄنۍ دِنۍ کٲنٛسہِ محل کھڑا، مگر پننہِ مُطابق یوٗتاہ اَسہِ آسہِ، ییٖژاہ مےٚ پننہِ دِلہٕ سان، پننہِ پانس، پننہِ خوشی، تہِ ہسا گژھِ دیُن، تہِ ہسا گژھِ پننہِ اتھٕ دیُن ہمیشہِ غریٖب غُرباتس، ضروٗرت منٛدس، ییٚمِس ییٚمہِ دپان چھِ نا، بجہِ کنہِ تلٕے چھِ لۄکٕٹ کٔنۍ تہِ ویپان۔ یہِ تہِ چھَو پرٛژٕے۔ یہِ تہِ چھِ پرٛژٕے۔ اَسہِ چھِ گۄڈٕ سارے پرٛژنٕے منٛز کَتھ۔ بِلکُل۔ بِلکُل، تُہٕنٛز کَتھ روٗزِن موٗجوٗد۔ بہٕ ہٮ۪کہٕ وَنُن پنٕنۍ سارے وٕچھن والٮ۪ن کہِ بَجہِ کَلہِ تٔلی چھِ لۄکُٹ کٔنۍ تہِ ویپان۔ تہٕ اس لیے اگر زَن تۄہہِ کانٛہہ پرٛژھ چھو، سُہ واتنٲیِو تُہۍ اَسہِ تانٮ۪تھ، أسۍ وَنو تِم تہِ۔ بیٚیہِ کٔرِو تُہۍ سون، یہِ چھُو پَکناوُن تۄہہِ برٛونٛہہ کُن۔ یِتھ کٔنۍ سٲنۍ ذِمہٕ وٲری چھِ یہِ پرٛژھٕ کُل تھاوُن زِندٕ، یِتھَے کٔنۍ چھِ تُہٕنٛز ذِمہٕ وٲری تہِ یہِ واتناوُن پنٛنٮ۪ن شُرٮ۪ن تانٮ۪تھ۔ پرٛژھن منٛز کٔرِو کَتھ، پرٛژھٕ سمجھٲوِکھ، پرٛژھٕ پنٕنۍ یُس زن سٲنۍ زبان چھِ، سٲنۍ کٲشِر زبان چھِ، یہِ گژھِ روزٕنۍ اَسہِ موٗجوٗد، یہِ روزِ پکوٕنۍ۔ دِیِو اجازت، بیٚیہِ کرو تۄہہِ سۭتۍ مُلاقات نٔوِس پرٛژھٕ کُلِس منٛز۔ نمسکار۔ نمسکار۔